اور یہِ معاملہٕ نسا اوس نہٕ صرف عائشہ رضی اللہ عنہا سۭتی یوت، أمۍ سٕے یوت سۭتۍ ٲسۍ نہٕ محبت کران۔ یِم باقٕے گرٕ واجنہِ آسہٕ تِمن سۭتۍ۔ اوے فرماوان عائشہ پانے، دپان، مےٚ اوس نہٕ تِمن گرٕ واجنٮ۪ن پٮ۪ٹھ رشک گژھان یِم زندٕ آسہٕ۔ یۄس گرٕ واجِنۍ ییٚمہِ دُنیا درٛامٕژ ٲس، تٔمۍ اوس رۄبس سۭتۍ مُلاقات کوٚرمُت، تٔمِس پٮ۪ٹھ اوس مےٚ گژھان زیادٕ رشک۔ سۄ کۄس ٲس؟ اُمتٕچ موج حضرت خدیجۃ الکبریٰ رضی اللہ عنہا۔ عائشہ ہس پرٛژھُکھ، سۄ نَے دُنیاہس منٛز زِندَے، ژےٚ کیٛازِ چھُے رشک گژھان تٔمِس پٮ۪ٹھ؟ عائشہ کران بیان، دپان، مرنہٕ بعد تہِ چھا پتہ أمِس سۭتۍ کوٗتاہ اوس محبت کران رسول اکرم صلی اللہ علیہ وسلم؟ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، پرٛٮ۪تھ دۄہ شامس ییٚلہِ گرٕ اوس یِوان محمد رسول اللہ صلی اللہ علیہ وسلم، اگر خۄش آسہِ ہا، رویس پٮ۪ٹھ اگر بشاشت آسہِ، کیٛاہ ٲسۍ ونان؟ عائشہ، کاش میٲنۍ خدیجہ زندٕ آسٕنۍ، از بایہس پنٕنۍ یہِ خوشی محمد رسول اللہ۔ مگر کینٛہہ دۄہ ٲسۍ بڑٕ سخت پٮ۪وان، کفارن ہٕنٛدِ طرفہٕ اِزا، تِہنٛدِ طرفہٕ مشکلات، تِہنٛدِ طرفہٕ استہزا، تِہنٛدِ طرفہٕ ٹھٹھٕ مخوف۔ پتہٕ اوس شامن غمگیٖن آسان نبی رحمت علیہ السلام، غمگیٖن حالتس منٛز ٲسۍ گرٕ اژان، پریشان حالتس منٛز ٲسۍ گرٕ اژان۔ مگر ییٚلہِ گرٕ ٲسۍ اژان، کیٛاہ ٲسۍ ونان؟ عائشہ، کاش میٲنۍ خدیجہ زندٕ آسٕنۍ، از بایہس پنُن یہِ غم محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس تعلق یِمن گرٕ واجنٮ۪ن سۭتۍ رسول اکرم صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ خدیجہ گٔے نا ٲخری ایامن منٛز بٮ۪مار، مرض الموت گوٚو أمِس لاحق، امہِ پتہٕ گُزرے یہِ۔ أمۍ سوٗز پنٕنۍ کوٗر حضرت فاطمہ رضی اللہ عنہا۔ دوٚپنس، فاطمہ، گژھ باب صٲبس ون۔ دوٚپُس، امی جان چھِ ونان، مےٚ دِتہٕ پنٕنۍ ردایہِ مبارک، پنٕنۍ ژادرِ مبارک، بہٕ ترٛاوٕ ہا پانس وتھرِ۔ فاطمہ ٲس لۄکٕٹ، یہِ گٔے۔ بابا جانس ووٚنُن، بابا جان، امی جان چھے ونان، پنٕنۍ ردایہِ مبارک دِ، ژادرِ مبارک دِ، بہٕ ترٛاوٕ ہا پانس وتھرِ۔ فرمٲیِس، گوٚبرٕ پکھ، بہٕ یِمہٕ پانے خدیجہس نِش۔ رسول رحمت صلی اللہ علیہ وسلم آیہِ خدیجہ، فرمٲیِس، خدیجہ، کیٛاہ دٔلیٖل؟ خدیجہ لٔج وننہِ، دوٚپُن، مےٚ چھُ باسان شاید ما کرٕ بہٕ انتقال۔ سخت تکلیفس اندر حض چھس۔ مےٚ حض چھُ باسان بہٕ کرٕ یتھ تکلیفس منٛز انتقال۔ وۄنۍ حض چھُسے منگان پنٕنۍ ژادرِ مبارک۔ فرمٲیِس، خدیجہ، اتھ کیٛاہ کرکھ؟ دوٚپُن، اگر چٲنۍ ژادرِ مبارک وتھرِ ترٛاوٕ، اگر یتھ بیماری منٛز موت سپدیو واقع، یہِ چٲنۍ ژادرِ مبارک گٔژھٕم بنٕنۍ کفنِ مبارک یا رسول اللہ۔ ییٚلہِ رسول رحمتن بوٗز، تِمو ووٚد سٮ۪ٹھاہ۔ محبت اوس گرٕ واجنِس۔ سٲنۍ پٲٹھۍ ما اوس گرٕ واجنہِ لیکے تُلان تہٕ لیکے ترٛاوان، بدرتے تُلان تہٕ بدرتے ترٛاوان، لتے تُلان تہٕ لتے ترٛاوان۔ دُنیاہس وٕچھِو تعلیٖم کیٛاہ دِژ، گرٕ واجنٮ۪ن سۭتۍ کیُتھ سلوٗک کٔرِو۔ یِہوٚے چھُ نکاح اور یی چھُ نکاحُک مقصد تہٕ یی چھُ نکاحُک پیغام۔ دپان ووٚد محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمویس؟ فرمویس، خدیجہ، ژےٚ ہسا مٔنٛجِتھ صرف ردایہِ مبارک، ژادرِ مبارک۔ اگر جلدِ مبارک تہِ منٛگکھ، سُہ تہِ دی محمد رسول اللہ۔